اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اولہٕ جمٲژ ہٕنٛدیو ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو گوٚبرو، راتھ ٲسۍ أسۍ لیٹر ٹی یَس متعلق پران، تہٕ آز چھِ اَسہِ ییٚتہِ کینٛہہ شکلہٕ دِتھ سٲنِس سبقس منٛز۔ یِم چھِ کینٛہہ پِکچٲرٕس دِتھ، تہٕ ہر پِکچر بۄنہٕ کنٮ۪تھ چھِ کینٛہہ لیٹر تہِ دِتھ۔ اَسہِ چھُ وٕچھُن زِ یِمو لیٹرو منٛز کَمہِ چہِ آوازِ پٮ۪ٹھ چھُ یہِ وٲڈ بنان، اَمہِ پِکچر ہُنٛد وٲڈ یُس انگریزی پٲٹھۍ، تۄہہِ چھُو یِمن تمامن چیٖزن ہٕنٛدۍ ناو انگریزی پٲٹھۍ پَے۔ ییٚمہِ وقتہٕ تُہۍ یِمن انگریزی وٲڈ یِہُنٛد لیکھان چھِو، اَتھ کیٛاہ چھُ ناو، تہٕ تۄہہِ چھُو وٕچھُن یِمو لیٹرو منٛز کَمہِ سۭتۍ چھُ سُہ وٲڈ سٹارٹ گژھان، یا اَمیُک یُس زَن ناو چھُ، سُہ کَتھ لیٹر ساؤنڈِ سۭتۍ چھِ رَلان۔ مثال کے طور پر، أسۍ چھِ گۄڈٕنیتھٕے وٕچھان، ییٚتٮ۪تھ چھِ اَمبہٕ، یہِ چھِ اَمبہٕ ییٚتٮ۪تھ، اَتھ چھِ انگریزی پٲٹھۍ وَنان مینگو، اَتھ چھِ انگریزی پٲٹھۍ مینگو وَنان۔ تۄہہِ چھُ وٕچھُن، مینگو کَمہِ چہِ ساؤنڈِ سۭتۍ چھِ رَلان؟ کے چھا، سی چھا، ایم چھا؟ کے فار مینگو چھا أسۍ پَران، سی فار مینگو چھا، کِنہٕ ایم فار مینگو؟ ٹاٹھیو گوٚبرو، ییٚلہِ تُہۍ اَتھ کٔرِو ٹراے، تُہۍ کٔرِو پننہِ جایہِ تہِ پرنٕچ کوٗشِش، K for mango, C for mango, M for mango. تُہۍ وٕچھِو یِمو ترٛیٚیو منٛز کُس ہیوٗ چھُ رَلان زیادٕ اَتھ سۭتۍ، کَمِچ ساؤنڈ چھِ مینگوَس سۭتۍ رَلان۔ اَتہِ چھِ پانَے اَسہِ نَنان، یُس زَن ایم فار مینگو چھُ، یہِ چھُ باسان اَسہِ کریکٹ۔ اَمیُک مطلب گوٚو، یُس یہِ پِکچر چھِ، اَمہِ کہِ وٲڈٕچ یُس ساؤنڈ چھُ، سُہ چھُ ایمَس سۭتۍ رَلان۔ ایمَس دِمو أسۍ ٹِک، أسۍ دَپو ایم فار مینگو، یعنی اَمِچ ساؤنڈ ہسا چھِ ایمَس سۭتۍ رَلان۔ پَتہٕ ییٚلہِ تُہۍ مینگو وٕچھِو، تَتھ منٛز اگر تُہۍ گۄڈٕنیُک وٲڈ وٕچھِو، سُہ تہِ چھُ آسان، ییٚلہِ تُہۍ سپیل سُہ لیکھان چھِو، MANGO، mango, یعنی ایمٕے چھُ تَتہِ گۄڈٕنیُک لیٹر أسۍ لیکھان تَتھ منٛز۔ تہٕ پَتہٕ ییٚلہِ أسۍ دوٚیمِس کُن تَرو، یہِ وٕچھِو تُہۍ، تُہۍ کٔرِو پرزناونٕچ کوٗشِش، یہِ کَمِچ شکل چھِ یَتَتھ۔ یہِ چھُ کُلۍ ہن، کُلِس چھِ لٔنٛڈ، لنٛجہِ پٮ۪ٹھ چھِ ییٚتہِ اول بَنٲیِتھ، اَتھ منٛز چھُ ٹھوٗل ہن، بیٚیہِ چھُ جانوَر۔ تہٕ اگر تۄہہِ کِتابہِ منٛز یاد آسیو، یہِ شکل چھِ أسۍ پَران اینَس منٛز۔ تَتہِ چھِ أسۍ وَنان یَتھ، یہِ ہسا گوٚو نیسٹ۔ نیسٹ گوٚو اول۔ اَسہِ چھِ آلِچ کَتھ کَران، ٹھوٗلَن یا جانوَر سٕنٛز کَتھ چھِنہٕ أسۍ ییٚتہِ کَران کینٛہہ، أسۍ چھِ آلِچ کَتھ کَران۔ تہٕ یُس یہِ نیسٹ چھُ آسان، تۄہہِ چھُ پَتہٕ ییٚتہِ چھِ ترٛےٚ لیٹر دِتھ یَتھ، NIE۔ تُہۍ کٔرِو پرٛیکٹِس اَتھ، تُہۍ وٕچھِو کَمہِ سۭتۍ یی نیسٹ اَسہِ۔ N for nest, I for nest, E for nest. تُہۍ ییٚمہِ وقتہٕ یہِ ٹراے کٔرِو، تۄہہِ گژھِ پانَے اَمہِ کَتھِ ہُنٛد احساس زِ یہِ چھُ این فار نیسٹ چھُ اَتھ زیادٕ رَلان، کیٛازِ اینٕچ یُس زَن ساؤنڈ چھُ، سُہ چھُ نیسٹَس سۭتۍ بالکل میچ گژھان، این فار نیسٹ۔ پَتہٕ ییٚلہِ أسۍ نیسٹ سپیل چھِ لیکھان، تَتہِ تہِ چھُ گۄڈٕنیُک لیٹر أسۍ اینٕے آسان، NEST، nest. گوٚو، یُس یہِ نیسٹ چھُ، یہِ چھُ این ساؤنڈِ سۭتۍ میچ گژھان۔ گوٚو، لیٹر اینَس چھِ اَسہِ ترٛاوُن ییٚتہِ ٹِک۔ تہٕ پَتہٕ گژھو أسۍ ترٛیٚیِمہِ جایہِ، ییٚتہِ چھِ اَسہِ اورینج۔ گوٚبرِ، یُس تُہۍ وٕچھِو، یہِ چھُ اورینج۔ اورینج چھِ ییٚتٮ۪تھ بَنٲیِتھ، سنٛگتر یَتھ أسۍ وَنان چھِ۔ تہٕ ترٛےٚ لیٹر یِم زَن اَتَتھ چھِ اَسہِ دِتھ، MON۔ اَسہِ وٕچھو، کَرو ٹراے ترٛٮ۪نوَیَن، وٕچھو اورینجَس سۭتۍ کَمِچ ساؤنڈ رَلہِ۔ M for orange, O for orange, N for orange۔ تُہۍ کٔرِو بیٚیہِ M for orange, O for orange, N for orange۔ O for orange چھُ زیادٕ اَتھ سۭتۍ رَلان، کیٛازِ اوہٕچ لیٹر ساؤنڈ چھُ اورینجَس سۭتۍ رَلان، او فار اورینج۔ تہٕ ییٚلہِ اورینجَس پَتہٕ سپیل لیکھو، تَتہِ تہِ چھِ أسۍ اوہُے گۄڈٕنیُک لیٹر اَتھ منٛز وٕچھان۔ گوٚو، تیٚلہِ چھِ وَنو أسۍ، یُس زَن او چھُ، اَتھ دِمو أسۍ ٹِک، یہِ ہسا چھُ اورینج، ہسا چھِ او چہِ شکلہِ سۭتۍ رَلان۔ تَمہِ پَتہٕ چھِ پیروٹ۔ تُہۍ وٕچھِو گوٚبرا، پیروٹ چھُ ییٚتہِ، پیروٹَس بۄنہٕ کَنہِ تہِ چھِ ترٛےٚ لیٹر دِتھ، پی چھُ، آر چھُ، ایس چھُ، پیروٹ۔ تہٕ أسۍ وٕچھو کُس ہیوٗ فار پیروٹ، کُس ساؤنڈ رَلہِ پیروٹَس سۭتۍ، لفظ پیروٹَس سۭتۍ کُس ساؤنڈ چھُ میچ گژھان۔ P for parrot, R for parrot, S for parrot۔ گوٚبرِو، اَتہِ چھُ باسان پی فار پیروٹ یُس چھُ، یہِ چھُ بالکل رَلان، پی فار پیروٹ۔ تَمیُک مطلب گوٚو، پیروٹَس سۭتۍ چھِ پی ساؤنڈ رَلان۔ لیٹر پی یَس دِمو أسۍ ٹِک۔ ییٚلہِ أسۍ پیروٹ پَتہٕ لیکھون، پی سۭتی کَران چھِ أسۍ سُہ سٹارٹ تَتہِ، PARROT، parrot, P for parrot۔ گوٚو، پی ساؤنڈ چھِ پیروٹَس سۭتۍ رَلان۔ یِتھَے کٔنۍ چھِ أسۍ پَتہٕ وٕچھان، پوٗنٛژِم شکل چھِ اَسہِ نِش۔ یہِ چھُ اَتَتھ اَسہِ، گوٚبرِو، تُہۍ وٕچھِو، یہِ چھِ روسٹر، کۄکُر چھُ، کۄکرٕ سٕنٛز شکل چھِ، روسٹر چھِ أسۍ أمِس وَنان۔ ترٛےٚ لیٹر چھِ اَسہِ دِتھ، O for O، T تہٕ R، O، T تہٕ R۔ أسۍ کَرو یِم ترٛےٚ لیٹر، وٕچھو کَمہِ چہِ ساوُنٛڈِ پٮ۪ٹھ چھُ روسٹر بَنان۔ O for rooster, T for rooster, R for rooster۔ گوٚبرا، ییٚلہِ تُہۍ بیٚیہِ پرٛیکٹِس اَتھ کٔرِو، تۄہہِ باسیو O for rooster چھِنہٕ رَلان کینٛہہ، T for rooster تہِ چھِنہٕ رَلان کینٛہہ، R for rooster, R for rooster۔ R چھُ اَتھ ساوُنٛڈِ سۭتۍ رَلان، روسٹر چھِ ساوُنٛڈ سۭتۍ، روسٹر ساوُنٛڈ چھُ R سۭتۍ رَلان۔ پَتہٕ ییٚلہِ أسۍ روسٹر، اگر تۄہہِ سپیل آسیو یاد، سُہ چھُ spell R O A S T E R، rooster۔ تہٕ روسٹر چھُ رَلان R سۭتۍ، R for rooster. گوٚو روسٹرٕچ ساوُنٛڈ چھِ R منٛزٕ نیران، تیٚلہِ وَنو أسۍ R for rooster چھُ صحیح، R دِمو أسۍ ٹِک۔ تہٕ ٹاٹھیو گوٚبریو، یِتھ کٔنۍ وٕچھِو تۄہہِ یِم ساوُنٛڈٕ کِتھ کٔنۍ چھِ کُنہِ لیٹر پٮ۪ٹھ نیران۔ تہٕ یِم سپیل کٔرِو تُہۍ یاد، پیج لیکھِو تُہۍ یِمن، ییٚتہِ چھِ مےٚ لیکھمٕتۍ یِمن ناو یِم تھٲومٕتۍ، یِہُنٛد پیج تہِ تھٲیِو تُہۍ گوٚبریو لیکھِتھ۔ تہٕ کیپٹلس منٛز تہِ لیکھزیون ہر کانٛہہ وٲڈ، تہٕ سمال پٲٹھۍ تہِ لیکھزیون۔ تۄہہِ چھو پَے کیپٹلس منٛز کُس لیٹر کٔژَن لاینَن منٛز چھِ یِوان، تہٕ سمالس منٛز کُس لیٹر کٔژَن لاینَن منٛز چھِ یِوان۔ تہٕ بیٚیہِ کٔرِو یِم شکلہٕ بناونٕچ تہِ کوٗشِش، تاکہِ تُہٕنٛز یُس زَن یہِ ڈرایِنٛگ آسہِ، سُہ تہِ گژھِ ٹھیٖک۔ اِنشاءاللہ صُبحَس کَرو بیٚیہِ مُلاقات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔